16 ستمبر 2020۔ سٲنۍ کِتاب چھِ پٲنٛژمہِ ہٕنٛز کٲشُر، پٲنٛژمہِ ہٕنٛدۍ بَچہٕ کٔڑۍتَن پَنٕنۍ کِتاب۔ اَتھ کھوٗلۍتَن پیج نمبر 110، 110۔ سانہِ کِتابہِ ہُنٛد مضموٗن چھُ وَندٕ۔ وَندٕ ٲسِو تُہۍ زانان، یَتھ منٛز أسۍ شیٖن وٕچھان چھِ۔ تقریٖباً چھِ ڈسمبر کہِ رٮ۪تہٕ پٮ۪ٹھ شروٗع گژھان۔ پَتہٕ چھِ اَصٕل وَندٕ جنؤری، فروری، مارٕچ تہِ أتھی سۭتۍ، 15 مارچہِ پٮ۪ٹھ چھِ پَتہٕ بیٚیہِ وٕشنیر پھیران ییٚتہِ۔ اَتھ وَندَس منٛز چھِ اَسہِ یاد تھوٚومُت، اَتھ منٛز چھِ چِلَے کلان آسان، چِلہٕ بَچہٕ آسان، چِلہٕ کھۄردٕ آسان۔ خاص کر 40 دۄہ یِم چھِ، 22 ڈسمبر پٮ۪ٹھ اینڈِنٛگ جنؤری تام، یہِ چھِ اَصٕل وَندٕ چھِ یِہوٚے، یَتھ منٛز ییٚتہِ تُل کتُر لگان چھِ۔ لوٗکَن چھُ واریاہ سختی پٮ۪وان برداشت کَرٕنۍ، بجلی نہٕ روزان کُنی، آبُک نظام گژھان خراب، سردی چھِ انتہٲیی عروٗجَس پٮ۪ٹھ، ماینَس منٛز چھِ ٹرٛمپیچر گژھان۔ کوٗتاہ سامان چھُ پٮ۪وان پَتہٕ اَسہِ وٕشنیر خٲطرٕ ضروٗرت، بِستر، کملہٕ، پَلو، بنیان، بوٗٹ، گرن ہُنٛد وٕشنیر۔ تہٕ کوٗتاہ مُشکِلات چھِ گژھان گاڑٮ۪ن یُن گژھُن، واریاہَن بٮ۪مارٮ۪ن ہٕنٛدۍ شِکار چھِ لوٗکھ گژھان۔ یہِ چھُ وَندٕ۔ أتھۍ وَندَس مُتعلِق چھِ أکۍ شٲعرَن، یَس ناو چھُ غلام نبی ناظر، أمۍ لیٚچھمٕژ اَکھ لۄکٕٹ مۄکٕٹ نظم اَکھ، سُے پَرو أسۍ۔ پٮ۪ٹھ کَنۍ چھِ لیٚکھِتھ وَندٕ۔ پَتہٕ چھِ یِم لفظ اَتھ، کھل چھِ، کھل ٲسِو تُہۍ زانان، لۄکُٹ مۄکُٹ سُہ جاے یَتَتھ شُرۍ وُرۍ گِنٛدان چھِ، یا برٛونٛہہ ٲسۍ لوٗکھ دانہِ کَران یِمَن کھلَن منٛز جمع۔ یِتھَے پٲٹھۍ چھِ لیٚکھِتھ ڈَل، تۄہہِ ٲسِو وٕچھان جھیٖلہِ ڈَل، اَتھ چھِ وَندَس منٛز لَگان تُل کتُر، پَتہٕ چھِ اَمہِ پیٚٹھۍ اورٕ یورٕ لوٗکھ نَژان۔ نٮ۪تھٕ نٔنۍ، یِم نہٕ یِتھ پٲٹھۍ أسۍ چھِ وَنان کُنہِ ساتہٕ کانٛہہ آسان پَلوَو بغٲر، تَتھ چھِ أسۍ وَنان نٮ۪تھٕ نوٚن۔ یِتھ پٲٹھۍ ہٮ۪کو أسۍ یِتھ کٔنۍ بالَن ؤنِتھ، یِم نہٕ جنٛگُل سۭتۍ آسہِ کینٛہہ، نٔنی آسَن۔ آگُر، سُہ جاے یَتھ جایہِ کانٛہہ چیٖز نیرِ، تَتھ چھِ أسۍ وَنان آگُر۔ یِتھَے پٲٹھۍ چھِ چھٕژ، یہِ پٔرِو تُہۍ یَتھ منٛز تہِ۔ یہِ چھِ کٲشُر لفظ اَکھ استعمال گژھان۔ وَندٕ آو، وَندٕ آو، وَندٕ آو، وَندٕ آو۔ یِم چھِ گۄڈٕنِچہِ زٕ مِصرٕ۔ ڈَلَن کھلَن منٛز، ڈَل تہٕ بیٚیہِ کھل۔ ڈَلَن کھلَن منٛز گٔے خاموشی۔ ییٚلہِ شیٖن چھُ پٮ۪وان، خاموشی چھِ گژھان، سٲری چھِ بنٛد گژھان۔ موسم بدلیو، وَندٕ آو، وَندٕ آو۔ بیٚیہِ کٮ۪ن پَرو۔ کُلۍ کٔٹۍ سٲری نٮ۪تھ نٔنۍ گٔمٕتۍ۔ کُلٮ۪ن کَٹٮ۪ن ما چھِ پَن روزان وَندَس منٛز؟ سورُے یِوان ۂرِتھ۔ ہردُک تَر درٛاو، وَندٕ آو، وَندٕ آو۔ ہرُد چھُ مۄکلان تہٕ وَندٕ چھُ یِوان۔ بیٚیہِ کھوٚٹ اَبرَن تاپُک آگُر۔ اوٚنٛدۍ پوٚک تٕرنیٛاو، وَندٕ آو، وَندٕ آو۔ اَبُر چھُ کھسان، تاپھ چھُنہٕ روزان کُنی، تۭر چھِ وۄتھان۔ بُتہٕ رٲژ چھٔژ چھٔژ شیٖنہٕ ژادر ؤٹھۍ۔ سٲرسٕے سانہِ بُتہٕ رٲژ پٮ۪ٹھ چھِ شیٖنہٕ ژادر آسان۔ ڈٮ۪کہٕ اَتھ پرزلیٛاو، وَندٕ آو، وَندٕ آو۔ سانہِ زٔمیٖنُک ڈٮ۪کہٕ چھُ آسان پرٛزلیومُت۔ پھٮ۪رنَن کانٛگرٮ۪ن بیٚیہِ روٗم ہیٖٹرَن۔ یِم گٔے گرمی ہُنٛد سامان، پھٮ۪رَن، کانٛگرِ، روٗم ہیٖٹر۔ لوگمُت چِلہٕ چاو، وَندٕ آو، وَندٕ آو۔ اَمہِ دۄہ چھُ چِلہٕ چاو آسان، یعنی دُکانَن پٮ۪ٹھ، أڑۍ پَٹٮ۪ن، أڑۍ روٗم ہیٖٹرَن، أڑۍ کانٛگرٮ۪ن پَتہٕ۔ تہٕ کرور بوٚد رۄپیہِ چھِ اَتھ منٛز لوٗکھ خرچاوان۔ کۭتیٛاہ خرچات چھِ لوٗکَن پٮ۪وان برداشت کَرٕنۍ۔ یہِ چھُ اللہ تعالیٰ سُنٛد نظام۔ سانہِ کٔشیٖرِ ہُنٛد موسم چھُ یِتھُے۔ ییٚتہِ چھِ گرمی معموٗلی دۄن ترٛٮ۪ن رٮ۪تَن آسان، زیادٕ پَہنَس چھِ ییٚتہِ سردی آسان۔ پَتہٕ چھِ معموٗلی کینٛہہ فصل ییٚتہِ بَنان، تٔتھۍ پٮ۪ٹھ چھِ گُزارٕ کَران لُکھ۔ اللہ تعالیٰ چھِ سارنٕے ہُنٛد خٲلِق مٲلِک، پَکناوان، کھیٛاناوان، چیناوان۔ تِم تہِ چھِ دُنیاہَس منٛز جایہِ، ییٚتہِ وَندَے وَندٕ چھِ ہمیشہِ روزان، شیٖنٕے شیٖن چھُ روزان۔ پَکان چھِ، تَتہِ تہِ چھِ لوٗکھ بَسان، کھٮ۪وان، چٮ۪وان، وۄتھان، بیٚہوان۔ اَتھ دِمو پانہٕ اَتھ نظمہِ تعلیٖم، کَرون یاد، یہِ گٔژھ اَسہِ زبٲنی یاد گژھٕنۍ۔ پَتہٕ یِن اَسہِ بٕتھِ اَمِکۍ سوال۔ تِم چھِ سوال اِنسان پانَے ہٮ۪کان پَتہٕ کٔرِتھ، ییٚلہِ اِنسانَن لٮ۪سَن آسہِ گۄڈٕ سَمجھمٕژ، پٔرمٕژ آسٮ۪کھ، پَرُن آسٮ۪کھ پَتہٕ پانَے تَگان، لیکھُن آسٮ۪کھ پَتہٕ پانَے تَگان۔ تُہۍ کٔرۍزیو کم سے کم کٲم، یہِ نظم لیکھزیون پننہِ کاپی پٮ۪ٹھ اَصٕل پٲٹھۍ۔ پَتہٕ دیٖزیو اَتھ تعلیٖم زٕ ژور، اَکھ أکِس بوزنٲیزیو، یہِ کٔرۍزیون یاد۔ تہٕ پَتہٕ کَرو أسۍ سوال تہِ۔